السلام علیکم۔ ییٚتٮ۪ن چھِ ہیلتھ میڈیکل آفیسر کاکاپورہ ہیلتھ ڈپارٹمنٹٕکۍ۔ یِمن کرو یہِ سوال، لُکھ چھِنہٕ وُنہِ تہِ سیٖریس نِوان یہِ کووِڈ-19۔ یِم چھِ دَپان، نہ سا، یہِ ہسا مۄکلیو وۄنۍ۔ ڈاکٹر صٲب، تُہٕنٛز کیٛاہ میسیج لُکن؟ السلام علیکم۔ لُکن چھِ یِہوٚے میسیج کہِ یِم تُہۍ شامن بوزان چھِو کہِ آز کۭتیاہ آیہِ کیس کٔشیٖرِ منٛز یا جموں کشمیٖر UT منٛز، تَمہِ تَل چھُ یی تران فِکرِ کہِ کیس چھِ دۄہ کھۄتہٕ دۄہ بڑان۔ اَسہِ چھُ آمُت وٕچھنہٕ کہِ ییٚلہِ تہِ کُنہِ چیٖزَس گژھِ واریاہ ٹایم، اَسہِ چھِ گژھان پَتہٕ مٔشتٕے کہِ یہِ چیٖز اوس کیٛاہ۔ یُس یہِ وایرس ٲسۍ، یوٗتاہ أسۍ، اگر أسۍ کاکپورچی کَتھ کَرو، کاکپورَس منٛز درٛاو گۄڈٕنیُک کیس اپریلَس منٛز، 28th of April. اَمہِ پَتہٕ درٛاو بیٛاکھ case first week of May یَس منٛز۔ یُس وٕنکیٚس پُزِشَن چھِ، وٕنکیٚس چھِ پرٛٮ۪تھ دۄہ کاکپور منٛز زٕ زٕ ترٛےٚ ترٛےٚ نفر نیران پازِٹِو، کیونکہِ ٹیسٹ چھِ أسۍ کَران۔ مگر وٕنکیٚس آو ریٖزَن یی وٕچھنہٕ کہِ زیادٕ کیس کیٛازِ چھِ یِوان۔ اَسہِ گٔے مٔشِتھ تِم چیٖز یِمو سۭتۍ أسۍ بَچاوو۔ ماسک لاگٕنۍ چھِ ضروٗری۔ دوٚیِم کَتھ گوٚو، اگر أسۍ کُنہِ تہِ جایہِ، کُنہِ تہِ فنٛکشَن منٛز گژھو، اَسہِ چھُ پَنُن پان بَچاوُن، اَسہِ چھُ روزُن دوٗر۔ 1 میٖٹر یا 2 گز چھِ أسۍ کم سے کم ڈِسٹَنٕس تھاوُن۔ ترٛیٚیِم کَتھ چھِ کوٗشِش کَرٕنۍ کہِ أسۍ گژھو نہٕ یِمَن ییٚتہِ زیادٕ گیدرِنٛگ گژھِ، اور گژھو نہٕ أسۍ کِہیٖنۍ۔ پٔتمہِ لَٹہِ، یُس تحصیٖل انتظامیہ کاکپورہ چھُ، پٔتمہِ بَٹوارِ دۄہ چلٲو اَسہِ مُہِم اَکھ، أسۍ درٛاے مارکیٹَس منٛز۔ اَسہِ پیوٚو مجبوٗرن لُکَن پَتہٕ جُرمانہٕ کَرُن۔ بٔریٖک رقم کوٚر جمع یہِ تٲثُر دِنہٕ خٲطرٕ کہِ اَسہِ پَزِ نہٕ ماسکہِ وَرٲے نٮ۪بر نیرُن کینٛہہ، چاہے أسۍ دُکانَس پٮ۪ٹھ چھِ، چاہے أسۍ سوموَس منٛز سفر کَران چھِ، چاہے أسۍ پنٛنہِ گاڑِ منٛز تہِ سفر چھِ کَران۔ یِم چیٖز اگر أسۍ فالو کَرو، أسۍ بَچو اَمہِ وبٲیی بٮ۪مارِ نِش۔ باقٕے والسلام۔ شُکریہ۔ وہ اٹھایا نہیں نا، وہ چیزیں۔ یہِ چھُ بلاک دِوس آز بیٚیہِ چلان یہِ پروگرام، پٔتمہِ بۄدوارِ تہِ اوس ییٚتہِ۔ خدا حافظ، کاکپور بلاک پٮ۪ٹھ۔